اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو أسۍ از مضموٗنِ زیارتُک نعت و منقبت پیش۔ پٔتمِس ویڈیوس منٛز کوٚر اَسہِ ییٚمہِ مرثی ہُنٛد حمدِ باری تعالیٰ پیش۔ یِتھ پٲٹھۍ مےٚ بارہا عرض کوٚر زِ ییٚمہِ میانہِ چینلہِ ہُنٛد، ییٚمہِ میانہِ کوٗششہِ ہُنٛد مقصد تہٕ مُدعا چھُ نوٮ۪ن تہٕ نو آموز ذٲکرن باپتھ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر مُہیا تھاوُن۔ طرزُک مطلب چھُنہٕ یہِ زِ ییٚمہِ نرمی سان پرِ ذٲکر یا یتھ بیسہِ پٮ۪ٹھ پرِ ذٲکر، بلکہِ ذٲکر ہیٚکہِ یِہوٚے طرز استعمال کٔرِتھ تہٕ پنٕنۍ بیس بڑٲوِتھ، پنُن حلقہٕ بڑٲوِتھ، ییٚتھۍ وزنس منٛز پننہِ ہٹہِ کہِ مناسبتہٕ یہِ مرثی پٔرِتھ۔ تۄہہِ چھم گُزٲرِش زِ یہِ چینل کٔرۍزیو لایک تہٕ سبسکرائب تہٕ ویڈیو وٕچھزیو ٲخرس تام۔ ؤلِو کرو مضموٗنِ زیارتٕچ دوٚیِم چیٖر پیش خدمت۔ وۄنۍ کر طواف روضۂ نعتس دۄہس تہٕ راتس۔ چھُم اِرادہ پران دروٗدا چھُم، بس کر بوس تتھ عُتبس، ییٚمیُک خاک رُتبس آرایے۔ لبہٕ أنۍ پٔکۍ راہے۔ مےٚ چھُم تِہُنٛدُے رجا، یُس نبیَن ہُنٛد مرجع۔ محمد رسول اللہ، خلیل اللہ۔ مدعای سبحان الذی اسریٰ، ووت خلوت سرا سؤالی پایے۔ عرشِ اعلیٰ سپنُس فرشِ پایے۔ تِتھُے بخوش تس شفیق غمخوار پیر، دم ساز ہمراز برادرو۔ گژھان بے قرار ٹکانَے دیٖدار۔ کرہن اکھ أکۍ سُنٛد برابر۔ سُے زوجِ بتول بو نفسِ رسول۔ لحمک لحمی ونیس سرورو۔ شبِ ہجرت تہِ سپُن عیان۔ ومن الناس من يشري نفسه ابتغاء سوزِ تِہنٛدِ نامو علامو۔ تی ملکن سپُن ندا از جانبِ خدا۔ تۄہہِ منٛز چھا کانٛہہ بوے بٲیِس وندِ جہان؟ وُچھتو شفقت کرِ میٲنِس حبیبس۔ پٮ۪ٹھ زُو علی ولی قربان۔ بوٗزِتھ حُکمِ علی وسن از عرشِ عالی۔ زیارت ملک صلوات پران۔ لیکھِ تس خالق پرٛتھ قدمس ثوابِ حجات۔ انہِ یُس بجا تس آغ سٕنٛز زیارتا۔ گژھنس عفو خطا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔